پَزِ اَسہِ کَرٕنۍ۔ کٕم کٕم چیٖز چھِ، اَکھ خاکہٕ بَناوو أسۍ پنٛنہِ جایہِ کہِ ماہِ رمضانَس منٛز کَرٕ بہٕ یِم یِم چیٖز۔ تہٕ یِم یِم کینٛہہ چیٖز وَنہٕ بہٕ ییٚتٮ۪ن کہِ یِم اَسہِ ضروٗری چھِ ماہِ رمضانَس منٛز اَمیُک اہتمام کَرُن۔ گۄڈٕنیُکُے چیٖز، ماہِ رمضانَس منٛز کَرو پنٛنہِ نیت ہٕنٛز درُستی۔ نیت یۄس چھِ، یہِ کَرو درُست۔ اللہ تعالیٰ ہَس وَنو، خۄداے تعالیٰ، اَسہِ یُس ماہِ رمضانَس منٛز روزٕ تھاووے، ذِکر اذکار کَروے، تِلاوتِ کلام کَروے، کٲنٛسہِ غریٖبَس مدد کَرو، اَتھ منٛز چھِ أسۍ چٲنۍ رضا، رضایہِ حضرت اللہ جل شانہ۔ اَتھ منٛز چھِ أسۍ خٲلِص چٲنۍ رضا، بیٚیہِ نہٕ کٲنٛسہِ۔ چاہے مدد کَرو کٲنٛسہِ یا ذِکر اذکار کَرو، اللہ تعالیٰ ہَس کَرو زارٕ پارٕ۔ گۄڈٕنیُکُے چیٖز یُس کَرُن چھُ، سُہ چھُ یِہوٚے کَرٕنۍ کہِ پنٛنہِ نیتہِ ہٕنٛز درُستی کَرٕنۍ۔ اللہ تعالیٰ، رسول اللہ صلی اللہ علیہ وسلم تہِ فرمو کہِ اللہ تعالیٰ چھُ فرمو حدیث قدسیَس منٛز، "الصیام لی وانا اجزی بہ"، ماہِ رمضان یُس چھُ، یہِ چھُ میانہِ خٲطرٕ، اَمیُک جزا تہِ دِمہٕ بہٕ پانَے۔ تہٕ گوٚو گۄڈٕنیُکُے چیٖز کَرو، پنٕنۍ نیت کَرو درُست۔ دوٚیِم چیٖز، ماہِ رمضانُک لَگیُن واتُن مقصد چھُ لعلکم تتقون، تاکہِ تۄہہِ گژھِ کیٛاہ؟ تۄہہِ گژھِ خۄدا، خوفِ خۄدا گژھِ تُہٕنٛدِس دِلَس منٛز، تُہۍ بٔنِو تقویٰ۔ اور کوٗشِش کرو کہِ یُس یہِ لَگیُن واتُن مقصد چھُ، مےٚ گوٚژھ خوفِ خۄدا گژھُن، چاہے بہٕ گرِ آسہٕ یا نیٚبرٕ آسہٕ، بہٕ یَتھ جایہِ تہِ آسہٕ، دفترَس منٛز آسہٕ، کَتھ جایہِ آسہٕ، مےٚ گوٚژھ خوفِ خۄدا، مےٚ گژھِ نہٕ دُنیہٕکٮ۪ن لُکَن ہُنٛد خوف آسُن، بہٕ گوٚژھ أکِس خۄدایَس کیٛاہ آسُن، کھوژَن وول۔ دوٚیِم چیٖز۔ ترٛیٚیِم چیٖز، خۄدایَس کُن کرو توبہٕ زیادٕ زیادٕ، توبہٕ استغفار کرو یَتھ رٮ۪تَس اندر۔ کیٛازِ پرٛٮ۪تھ کٲنٛسہِ یۄس یہِ لایف سٲنۍ ٲس، سۄ زندگی گُزرے گۄناہن منٛز، کیٛاہ گوٚو؟ یہِ مٔشراوو سٲلِم اور یہِ کرو ارادٕ مصمم کہِ آیندٕ یُس یہِ زندگی بدلاوو أسۍ پنٕنۍ زندگی۔ اور یہِ نیت کرو کہِ کانٛہہ بدلیا یا نہ بدلیا، مےٚ چھِ اصلٕچ ضروٗرت، مےٚ چھُ بدلُن۔ یہِ کرو کوٗشِش۔ کیٛازِ ییٚلہِ توبُک ٹایم چھُ یِوان، اللہ تعالیٰ چھُ فرمان، "یا ایھا الذین آمنوا توبوا الی اللہ۔" علماء کرام لیکھان، دپان، اللہ تعالیٰ ووٚن نہٕ اَتٮ۪ن گۄناہ گارو توبہٕ کٔرِو، اللہ تعالیٰ ووٚن نہٕ مُجرمو توبہٕ کٔرِو، تٔمۍ کیٛاہ ووٚن؟ "یا ایھا الذین آمنوا"، ایمان والیو توبہٕ کٔرِو۔ دپان، اللہ تعالیٰ ہن کیٛازِ ووٚن ایمان والیو؟ دپان، اگر أسۍ وَنو گۄناہ گارو توبہٕ کٔرِو، ییٚلہِ گۄناہ گار مسجد منٛز یا کُنہِ جایہِ توبہٕ کرِ ہا، اَتہِ ترِ ہا سارنٕے فِکرِ، یہِ چھُ کیٛاہ؟ گۄناہ گار۔ دپان، خۄدایَن تھوٚو کیٛاہ؟ "یا ایھا الذین آمنوا"، تہٕ سٲلِم کٔرۍتو کیٛاہ؟ خۄدایَس کُن توبہٕ۔ گوٚو، ترٛیٚیِم چیٖز کرو یَتھ منٛز زیادٕ کھۄتہٕ زیادٕ کرو استغفار پننِس، بہٕ سمجھٕ کہِ مےٚ چھِ پنٕنۍ اصلٕچ ضروٗرت، مےٚ چھِ پنٕنۍ زندگی بدلاوٕنۍ۔ یہِ گوٚو ژوٗرِم چیٖز، تہجدس وۄتھو سُلہِ سُلہِ۔ تہجدس وۄتھو، سحری برونٛہہ وۄتھو، تہجد کرو اہتمام۔ اللہ تعالیٰ ہس کرو زارٕ پار، خدایا، یِم آسمانٕکۍ دروازٕ سانہِ خٲطرٕ بنٛد چھِ گٔمٕتۍ، کہِ اجابت دُعا چھُنہٕ اَسہِ گژھان، پاک پروردگارا، یہِ دروازٕ گژھِ کھُلُن۔ اللہ تعالیٰ ہس کرو زیادٕ کھۄتہٕ زیادٕ زارٕ پار۔ دُعا کرو اہتمام، تہجد کرو اہتمام۔ یہِ اوس ژوٗرِم چیٖز۔ پوٗنٛژِم چیٖز، رجوع الی القرآن۔ قرآنس کُن کرو کیٛاہ؟ رجوع۔ زیادٕ کھۄتہٕ زیادٕ توجہ دِمو قرآن مقدس کُن۔ یتھ رٮ۪تس کرو یہِ ارادٕ، یہِ پننہِ جایہِ کرو یہِ ارادٕ، اگر نہٕ کٲنٛسہِ قرآن مجید چھُ تگان پرُن، سُہ کرِ کوٗشش کہِ یتھ رٮ۪تس ہیٚچھِ بہٕ کم سے کم قٲیدٕ پرُن، کم سے کم ہیٚچھِ بہٕ ناظرہ قرآن پرُن۔ یِمن ناظرہ قرآن، قرآن مجید چھُ تگان اصل پٲٹھۍ پرُن، تِم کرن یہِ اہتمام کہِ کم سے کم پرٕ بہٕ یتھ رٮ۪تس ترجمہٕ قرآن مجیدس۔ بہٕ وٕچھٕ اللہ تعالیٰ کیٛاہ چھُ مےٚ ونان۔ یِمن وۄنۍ ترجمہٕ چھُ تران، تِم کرن کم سے کم یہِ اہتمام کہِ بہٕ پرٕ تفسیٖر کتھ یتھ رٮ۪تس قرآن مقدس۔ سۭتۍ سۭتۍ پرو رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز سیرت۔ کم سے کم اَسہِ زندگی منٛز اَکہِ لٹہِ پرو أسۍ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز سیرت، اَمیُک تہِ کرو اہتمام۔ کیازِ رمضانُک یُس رٮ۪تھ چھُ، شہر رمضان الذی انزل فیہ القرآن، ماہِ رمضانُک سُہ رٮ۪تھ یتھ منٛز قرآن مقدس آو کیٛاہ؟ نزول، نٲزِل، یتھ منٛز گوٚو قرآن مجید۔ یہِ چھُ رسول پاک صٲبن آو وننہٕ کہِ رسول پاک صٲبن فرموو، سارنٕے آیہِ انبیاء کرامن آو کینٛہہ معجزٕ دِنہٕ، اور مےٚ یُس معجزٕ آو دِنہٕ، سُہ کیٛاہ چھُ؟ قرآن مجید۔ یہِ ہسا چھِ ڈٲلۍ مےٚ یۄس آیہِ دِنہٕ۔ پگاہ اگر یہِ قیامتس منٛز اللہ تعالیٰ اَسہِ برونٛہہ کَنہِ یہِ قرآن مجید ترٛایہِ، پیغمبرس برونٛہہ کَنہِ، دَپہِ، ترٛٲیِو قرآن مجید پٔرۍتو۔ وۄنۍ توٚگ نہٕ اَسہِ تَتٮ۪ن پَرُن کِہیٖنۍ۔ سۄ ساعت تہٕ سُہ وقت کیٛاہ آسہِ؟ سانہِ رُسوٲیی ہُنٛد وقت آسہِ۔ کہِ اللہ تعالیٰ وَنہِ تَتہِ، دُنیہٕکۍ کامہِ تَگی ژےٚ کَرٕنۍ، زٔمیٖندٲری تٔجی نہٕ ژےٚ کَرٕنۍ، نوکری تہٕ بقایا چیٖز تٔگی ژےٚ کَرٕنۍ، دُنیہُک کار توٚگُے ژےٚ کَرُن، مگر یہِ قرآن مجیدس کُن کوٚرُتھ نہٕ۔ گوٚو پوٗنٛژِم چیٖز کرو قرآن، رجوع الی القرآن، قرآن مقدس کرو زیادٕ کھۄتہٕ زیادٕ تلاوت اور کوٗشش کرو یتھ رٮ۪تس اندر قرآن مجید پرنٕچ۔ شیٚیِم، سوشل میڈیا، انٹرنیٹُک یُس یہِ استعمال چھُ، یہِ کرو کم۔ کیازِ امہِ سۭتۍ چھِ سانہِ روزٕ گژھان، اَمِکۍ روزن چھِ اثر اکھ پٮ۪وان۔ ییٚمہِ ساتہٕ أسۍ انٹرنیٹ، سوشل میڈیا استعمال چھِ کران، اتھ منٛز چھِ فحاشیت تہِ وسان، تمہِ سۭتۍ چھِ سانہِ روزٕ گژھان مُتٲثر۔ روزن ہُنٛد مقصد چھُ گژھان فوت۔ تہٕ یہِ تہِ کرو اہتمام کہِ ماہِ رمضانس اندر سوشل میڈیا کرو کم کم استعمال۔ دوٚیِم چیٖز چھُ، اتھ سوشل میڈیاہس وقت چھُ برباد گژھان۔ یُس ٹایم اسہِ پزِ ہا قرآن مجیدٕچ تلاوتس منٛز صرف کرُن، یُس ٹایم اسہِ پزِ ہا ذکر اذکارس منٛز سُہ وقت صرف کرُن، سُہ وقت چھِ أسۍ کران سوشل میڈیاہس منٛز، مقصد چھُنہٕ گژھان حٲصِل، تتھ چھُ آسان زیٖرو مقصد۔ بیٚیہِ چھُ اَپزُک اکھ بوٚڑ بارٕ اکھ جال وٕنکیٚس سوشل میڈیا۔ اَپزٕ خبرٕ یتھ پٮ۪ٹھ وٕنکیٚس پھٲلاونہٕ چھِ یِوان۔ تہٕ یہِ کرو اہتمام کہِ فونُک یُس یہِ استعمال چھُ، یہِ کرو کم۔ سٔتِم چیٖز، یۄس عمل أسۍ ماہِ رمضانس منٛز کرو، سۄ کرو مسلسل۔ کم کرو، مگر کیٛاہ کرو؟ مسلسل کرو سۄ کٲم۔ ماہِ رمضانس منٛز چھِ أسۍ عموٗمی وٕچھان، ماہِ رمضانس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ لوٗکھ آسان۔ اکھ قٕسمہٕ چھُ آسان تِم لوٗکھ، تِمن ماہِ رمضان ییٖتن یا غٲر ماہِ رمضان ییٖتن، تِم چھِنہٕ نہ ماہِ رمضانس منٛز نٮ۪ماز پران، نہ چھِ تِم غٲر ماہِ رمضانس منٛز نٮ۪ماز۔ تِم چھِنہٕ یہِ تہِ کران اہتمام کِہیٖنۍ، نہ چھِ تِم قرآنِ مجیٖد کھُلاوان ماہِ رمضانس منٛز، نہ چھِ غٲر ماہِ رمضانس منٛز کھُلاوان۔ نہ چھِ تِم آسان نٮ۪ماز پران ماہِ رمضانس منٛز، نہ چھِ غٲر ماہِ رمضان۔ تِمن چھُنہٕ آسان کانٛہہ مقصدٕے، ماہِ رمضان کر آو، کر درٛاو، یِمن چھُنہٕ آسان اَمیُک پتہ۔ تِم چھِ آسان ماہِ رمضانس منٛز تہِ بے نٮ۪مٲزۍ، ماہِ رمضانس منٛز چھُ تِمن یہِ تہِ توفیٖق گژھان، تِم بیٚہن روزدار۔ تِم چھِ آسان دوٗنہِ خٲنۍ منٛز تہِ گٮ۪وُن بوزان راتس، ماہِ رمضان ییٚلہِ واتان چھُ، تتھ منٛز تہِ چھِ تِم سُہ چالوٗ تھاوان شروٗع، سُہ راتس بوزُن گٮ۪وُن، ریکارڈ بوزُن، گٮ۪وُن بوزُن۔ اور یہِ چھِ آسان سۄ جماعت، یۄس خۄداے تعالیٰ سٕنٛدِس غضبس دعوت دِنہٕ واجیٚنۍ جماعت چھِ آسان۔ یہِ گٔے اکھ جماعت۔ بیٛاکھ جماعت چھِ آسان ماہِ رمضانس اندر، یِمن ماہِ رمضان ییٖتن یا مت ییٖتن، یِم چھِ آسان نٮ۪ماز ماہِ رمضانس منٛز تہِ پران، غٲر ماہِ رمضانس اندر۔ یِم چھِ آسان اتھ منٛز تہِ تلاوت کران، غٲر ماہِ رمضانس، ماہِ رمضان۔ البتہ أہنٛدِ زندگی منٛز چھُ ایٖمانس منٛز گژھان ہُرٮ۪ر۔ ییٚلہِ اکھ ماحول چھُ بنان، أہنٛدِس ایٖمانس منٛز چھُ گژھان ہُرٮ۪ر۔ بیٛاکھ جماعت چھِ آسان ماہِ رمضانس منٛز سۄ، ییٚلہِ گۄڈٕنِکی 10 دۄہ چھِ شروٗع گژھان، یِم چھِ گۄڈٕ پٮ۪ٹھے، مسجد چھِ آسان بُک، یِم چھِ تلاوتُک اہتمام تہِ کران، ذِکر اذکار تہِ کران، نعت خوٲنی تہِ کران، مگر ییٚلہِ ماہِ رمضان چھُ نیران، خۄداے تعالیٰ سٕنٛز رحمت چھِ یِوان برجوش، یِم چھِ أڑۍ 10 دۄہہِ بیٚیہِ ژلان پننِس تٔتھۍ کارس کُن نیران۔ یِم دوٗنہِ خٲنۍ منٛز چھِ آسان کران، یِم چھِ ذِکر تہِ أتی ترٛاوان، نٮ۪ماز تہِ أتی ترٛاوان، روزٕ تہِ ترٛاوان أتی، تہٕ یِم چھِ واپس ژلان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا بیان کران، دپان رسول پاک صلی اللہ علیہ وسلم یُس عمل ٲسۍ کران، سُہ ٲسۍ مسلسل کران۔ تہٕ یۄس أسۍ عمل کرو ماہِ رمضانس، اگر أسۍ اکھ اکھ پیج قرآنِ مجیدٕچ تلاوت کرو، اکھ اکھ رکوع کرو، مگر یہِ کرو لاسٹس تام، اکھ اکھ پارٕ کرو لاسٹس تامتھ پتہٕ۔ یہِ تہِ کرو اہتمام کہِ یۄس عمل کرو، سۄ کرو کیٛاہ؟ مسلسل۔ پوٗنٛژِم چیٖز، مناظرٕ نِش کرو اجتناب یتھ رٮ۪تس۔ ماہِ رمضان یُس چھُ، یہِ چھُ کیٛاہ؟ عبادتُک رٮ۪تھ، یہِ چھُنہٕ مناظرُک رٮ۪تھ۔ اتھ پٮ۪ٹھ چھُنہٕ، یہِ چھُنہٕ مناظرُک رٮ۪تھ، یہِ چھُنہٕ اکھ أکِس مناظرٕ بٲزی منٛز لیٚکہٕ لیٚکہٕ کڑنُک رٮ۪تھ، یہِ چھُ بھایی چارُک رٮ۪تھ۔ اتھ منٛز ییٚلہِ أسۍ پنٕنۍ عبادت ژھٕنو خراب کٔرِتھ، ہُمِس لیکھ، ییٚمِس بوبا، یعنی وۄنۍ وٕچھِو تُہۍ یتھ پٮ۪ٹھ کہِ سوشل میٖڈیاہس پٮ۪ٹھ چھِ یِوان مناظرٕ بٲزۍ پٮ۪ٹھ اوٚتن تامتھ، وۄنۍ چھُ عٲلمن تہِ یِوان لیٚکہٕ کڑنہٕ۔ انسانس چھِ یِوان شرم اتھ پٮ۪ٹھ تہِ۔ لہذا کٔرِتھ ماہِ رمضان یُس چھُ، یہِ چھُ عبادتُک رٮ۪تھ، مناظرُک رٮ۪تھ چھُنہٕ یہِ۔ امیُک تہِ کرو خاص اہتمام کہِ مناظرن نِش روزو باز۔ ماہِ رمضان ووت، وۄنۍ چھِ لڑٲے کتھ پٮ۪ٹھ؟ 8 چھا کِنہٕ 20 چھُ؟ تہٕ اَمہِ تہِ کرو اجتناب، مناظرن نِش کرو اجتناب۔ نٔیِم چیٖز، بہٕ کرٕ جلدی پہن، نٔیِم چیٖز کرو یہِ کہِ یِم سانٮ۪ن گرن اندر گُزریمٕتۍ چھِ، سٲنۍ والدین چھِ، سٲنۍ یِم تہِ بٕڈِ بب چھِ یا کانٛہہ تہِ چھُ سانہِ گرٕ اندر گُزریومُت، تِمن خٲطرٕ کرو اکھ خاص وقت مقرر، تِمن ہٕنٛدِ خٲطرٕ کرو دُعا۔ یہِ چھُ سون حق تہِ، یہِ چھُ سون قرض تہِ۔ والدینن خٲطرٕ کیٛاہ کرُن؟ دُعا کرُن کہِ خدایا تِمن کر مغفرت۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ کانٛہہ مران چھُ، أمۍ سٕنٛدۍ اعمال چھِ گژھان أتی منقطع۔ أمۍ سٕنٛز یۄس یہِ فایل چھِ آسان، یہِ چھِ یِوان بنٛد کرنہٕ۔ فرمووُکھ، ترٛےٚ عملہٕ چھِ أمِس روزان جٲری۔ اکھ سُہ، اگر أمِس صالح اولاد اوس، سُہ کرِ أمۍ سٕنٛدِ خٲطرٕ دُعا۔ بیٚکِس حدیث پاکس منٛز تہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، طبرانیس اندر چھُ حدیث مبارک، فرمووُکھ کہِ أکِس بنٛدٕ سٕنٛدۍ اعمال چھِ اللہ تعالیٰ بڑاوان۔ یہِ بنٛدٕ چھُ وَنان خدایَس، خدایا، مےٚ نہ آسہٕ تِم عملہٕ کَرِمَژٕے، یِم عملہٕ کِتھ پٲٹھۍ میٲنِس یَتھ نامۂ اعمالس منٛز؟ اللہ تعالیٰ چھُ أمِس فرماوان، چون اولاد یُس اوس، سُہ اوس چانہِ خٲطرٕ دُعا کران، یہِ چھُ اَسہِ سُے عمل۔ گوٚو نٔیِم چیٖز یہِ کرو اہتمام کہِ پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ کرو مغفرتُک دُعا، خدایا تِہنٛدِس نارس کر گُلزار، تِمن کر گۄناہن مغفرت۔ دٔہِم چیٖز یُس اہم چھُ، سُہ چھُ ماہِ رمضانس منٛز چھِ یِوان سانہِ مسجد اندر واریاہ نٮ۪مٲزۍ۔ عام طور پر چھِ یِم القابن منٛز أسۍ پُکاران، یِم چھِ رمضان نٮ۪مٲزۍ۔ یہِ تہِ گژھِ نہٕ کرُن، یِمن گژھِ کرُن ریسپیکٹ، اہتمام کرُن، یِمن گژھِ حوصلہٕ افزٲیی، حوصلہٕ شکنی نہٕ کرٕنۍ۔ ییٚمہِ ساتہٕ ماہِ رمضانس منٛز بھیٖڑ چھِ گژھان، أسۍ چھِ وَنان رمضان نٮ۪مٲزۍ۔ یہِ تہِ گژھِ نہٕ وَنُن۔ وۄنۍ اگر اللہ تعالیٰ ہن یِمو کوٚر توبہٕ، حقیٖقی توبہٕ، یِہٕنٛز زندگی بدلے، یِمن کوٚر اللہ تعالیٰ ہن مغفرت، أسۍ روٗدۍ نا أتی؟ یعنی دِل بدلاونُک، ہدایت دیُن، یہِ چھُ کٔمۍ سٕنٛدِس دستِ قدرتس منٛز؟ حضرت اللہ جل شانہ۔ بیٚیہِ یِمو مغفرت کوٚر اللہ تعالیٰ ہن، یِمو کوٚر حقیٖقی توبہٕ، یِم بدلے، أسۍ روزو تٔتی۔ حضرت عمر رضی اللہ تعالیٰ عنہ درٛاو تلوار ہٮ۪تھ، دوٚپُن، "آز کرن بہٕ شہیٖد جناب رسول اکرم۔" ییٚلہِ سُہ درٛاو، اَڑٕ ووٚتُے ووت، تٔمۍ سُنٛد دِل بدلو کٔمۍ؟ خداے تعالیٰ ہن۔ تہٕ پتہٕ کیٛاہ بنیو سُہ؟ امیر المومنین، مومنن ہُنٛد امیر بنیو۔ وۄنۍ یہِ تہِ کرو اہتمام، ییٚمہِ ساتہٕ نٮ۪ماز پرنہِ یِن یور، یِمن ونو نہٕ رمضان نٮ۪مٲزۍ کینٛہہ، بلکہِ یِمن کرو ریسپیکٹ، دپو، "ؤلِو نٮ۪ماز۔" وۄنۍ اللہ تعالیٰ ہن یِمن توفیٖق دیُت۔ کٔہِم چیٖز، کوٗشِش کرو کہِ اللہ تعالیٰ گوٚژھ یتھ رٮ۪تس منٛز سانٮ۪ن گۄناہن کرُن، ییٚمِس نہٕ یتھ رٮ۪تس مغفرت گژھِ، تٔمِس سُنٛد بدنصیٖب چھُنہٕ کٕہٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، اکہِ لٹہِ نیوٗکھ ممبرس پٮ۪ٹھ تشریٖف۔ گۄڈٕنِکِس پٲیِس نیوٗکھ تشریٖف تہٕ کوٚرُکھ آمیٖن، دوٚیمِس پٲیِس نیوٗکھ تشریٖف تہٕ کوٚرُکھ آمیٖن، ترٛیٚیمِس پٲیِس پٮ۪ٹھ نیوٗکھ تشریٖف تہٕ کوٚرُکھ آمیٖن۔ صحابن لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، غٲر معموٗلی آز تُہۍ کھٔتِو تُہۍ ممبر شریٖفس پٮ۪ٹھ، تۄہہِ کوٚروٕ ترٛیٚیہِ لٹہِ آمیٖن۔ فرمونس، اے صحابو، یُس فرشتن ہُنٛد سردار چھُ حضرت جبریل علیہ الصلوۃ والسلام، سُہ اوس کران دعا۔ اور پیغمبرن ہُنٛد یُس سردار چھُ رسول اکرم، سُہ اوس کران آمیٖن۔ یہِ دعا گژھِ رد؟ ما ہیٚکہِ رد گٔژھِتھ۔ فرمووُکھ، سُہ ہسا اوس کران دعا کہِ ییٚمہِ سٕنٛزِ زندگی منٛز اکھ شخص چھُ سُہ تہِ اتھ منٛز، ییٚمہِ سٕنٛزِ زندگی منٛز ماہِ رمضان آو، پتہٕ توٚگُس نہٕ گۄناہن مغفرت کرُن، یہِ گژھِ خاک آلوٗد گژھِ أمۍ سٕنٛز نس، یہِ گژھِ برباد یہِ شخص، ییٚمِس نہٕ ماہِ رمضان آو زندگی منٛز، پتہٕ توٚگُس نہٕ مغفرت کرُن۔ فرمووُکھ، برباد گژھِ یہِ شخص۔ اہتمام کرو کہِ اکھ خاکہٕ بناوو وٕنہِ پٮ۪ٹھے، نٮ۪مازِ مسجد منٛز نیرنہٕ برونٛہٕے کرو پنٕنۍ زندگی بدلاونٕچ کوٗشش کرو کہِ یتھ رٮ۪تس منٛز ضروٗری کرو یہِ اہتمام کہِ اللہ تعالیٰ گوٚژھ سانٮ۪ن گۄناہن کرُن مغفرت۔ تہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ عموٗماً یِہوٚے اہتمام کران کہِ استقبال رمضان ٲسۍ، اور یُس یہِ خاکہٕ چھُ، یہِ اپناوو پننہِ زندگی منٛز، تاکہِ اللہ تعالیٰ کرِ سانٮ۪ن گۄناہن مغفرت۔ اللہ تعالیٰ ہس کُن چھُ دعا، پاک پروردگارا، یُس یہِ ماہِ رمضان چھُ اَنُن سانہِ زندگی اندر، پاک پروردگارا سانٮ۪ن گۄناہن کر مغفرت، یا اللہ سانٮ۪ن صغیٖر گۄناہن مغفرت، یا اللہ سانٮ۪ن کبیٖر گۄناہن مغفرت، یا اللہ بیمارن کر شفا، یا اللہ موسوم بیمارن کر شفا، یا اللہ بزرگ بیمارن کر شفا، یا اللہ شفائے کاملہ کر عطا، یا اللہ شفائے دائمہ کر عطا، یا اللہ سانٮ۪ن امواتن کر مغفرت، یا اللہ سانٮ۪ن والدینن کر مغفرت، یا اللہ کروٹ کروٹ کرُکھ جنت نصیب۔ یہِ چھُ اعلان اکھ یہِ کہِ آز گژھِ نہٕ مسجد خٲطرٕ چندٕ جمع کِہیٖنۍ۔ تۄہہِ چھُو نہ بیت المال خٲطرٕ، تۄہہِ چھُ پتہٕ نوٗر باغس اندر سُہ گتہٕ کالٕے چھِ، تتہِ لوٚگ نار، 22 مکان دٔدۍ تتہِ۔ تہٕ تِم چھِ کینٛہہ گرٕ تتھ ییٚتی تشریٖف، ییٚتی أکِس جایہِ۔ زٕ ژور گرٕ چھِ تِمن آمٕتۍ یور، تہٕ تِمن چھُ تتہِ روزنہٕ خٲطرٕ ٹوٹل اکھ کینٛہہ بستر تامَتھ، پلو تامَتھ چھِنہٕ تِمن کِہیٖنۍ۔ تہٕ سارنٕے چھِ ییٚتہِ یِوان گُزٲرِش کرنہٕ، ییٚتہِ تہِ کوٚر اَسہِ واریاہن مسجدن منٛز اعلان کہِ یِہٕنٛدِ خٲطرٕ کہِ خصوٗصی، آز کرو أسۍ مسجد خٲطرٕ تہِ چندٕ جمع، نہ گژھِ بیت المال خٲطرٕ، خٲلِص گژھِ یِہٕنٛدِ خٲطرٕ چندٕ۔ سارنٕے چھِ یِوان یہِ بھرپوٗر یہِ گُزٲرِش کرنہٕ کہِ یِمن کٔرِو دِل کھول کٔرِو یِمن مدد۔ کیٛازِ یِم چھِ وٕنہِ بے سہارا، یہِ چھُنہٕ اَسہِ پتہ کینٛہہ، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان آزمٲیش اکھ، یہِ چھِ سانہِ خٲطرٕ تہِ آزمٲیش کہِ اللہ تعالیٰ چھِ اَسہِ تہِ آزمان، بہٕ وٕچھِ ہا یِمن آو یہِ مُصیٖبت، یِم کرنا یِمن مدد نہ کرن۔ لہذا کٔرِتھ چھِ سارنٕے گُزٲرِش، بھرپوٗر سان کٔرِو یِمن مدد، تاکہِ ماہِ رمضان چھُ یِنہٕ وول، اللہ تعالیٰ کرِ سانٮ۪ن گۄناہن تہِ مغفرت۔ وآخر دعوانا أن الحمد لله۔